تُہۍ بِہزیو آرام سان، کیٛازِ اَسہِ چھُ وُنہِ تہِ اکھ مُنتظِم، ییٚمِس ییٚتٮ۪تھ بولنُک ٹایم چھُ، بیٚیہِ چھُ شیخ صٲبَس تہِ۔ معزز سامعیٖن کرام، وۄنۍ چھُ وق سُہ ہستی مدعو کرنُک، یۄس نہٕ کُنے تعارُفُک محتاج چھِ۔ یِم جناب چھِ سۄ شخصیت، یِہٕنٛز خاص کر یِم زن بُزرگ شخصیت چھِ ییٚتہِ، یا أسۍ جوان تہِ، یِہٕنٛز بٲے برادری ہٕنٛز مثال ماضیَس منٛز تہِ ٲسۍ دِوان، حالس منٛز تہِ چھِ دِوان، تہٕ مستقبلس منٛز تہِ چھِ دِوان بٲے برادری ہٕنٛز مثال۔ یِہُنٛد کردار چھُ روٗزمُت یتھ سماجس منٛز مثلِ، مٲنۍتو تُہۍ، ریڑھ کی ہڈی گٔنٛزراونہٕ یِوان یِہُنٛد کردار۔ یہِ چھِ سۄ شخصیت۔ بالکل تۄہہِ آسہِ توٚرمُت میون اشارٕ فکرِ، یہِ کوکُن چھُ۔ بہٕ چھُس بصدقِ دل ادباً تہٕ احتراماً بُزرگ شخصیت از خاندانِ انصاری، جنرل سیکرٹری آل جموں و کشمیر شیعہ ایسوسیشن، محترم و معزز الحاج جناب عابد حسین انصاری صٲبس دعوت دِوان کہِ یِم انن تشریف پنٕنۍ زرین خیالاتو سۭتۍ تہٕ بیٚیہِ یِم نوازن اسہِ تہٕ بیٚیہِ کرن اسہِ وعظ و نصیحت۔ بسم اللہ۔ یا علی مولا۔ آل محمد، اللهم صل على محمد وآل محمد وعجل فرجهم۔ بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. قبل اس کے کہ بہٕ کرٕ کینٛہہ جملہٕ ییٚتنَس ادا، سب سے پہلے چھُس بہٕ یژھان، یُس حال ہی پٲکِستانَس منٛز تَتھ مسجدِ منٛز، تَتھ امام بارَس منٛز بم دھماکہٕ گوٚو، یَتھ منٛز سٲنۍ بٲے واریاہ شہیٖد گٔے، تِہنٛدِس ثوابس خٲطرٕ، تِہنٛدِ مغفرت خٲطرٕ پرو أسۍ اکھ سورہ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا، كذلك الله ربنا، كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. بر سرور عالم صلوات. اللهم صل على محمد وآل محمد. احترام علماء حضرات، بیٚیہِ تِم مُنتظمین، بیٚیہِ تِم اُستاد، بیٚیہِ تِم انسپیکٹر، یِہنٛدِ وجہ سۭتۍ یہِ معارف العلوم اسلامی دۄہ کھۄتہٕ دۄہ ترقی چھُ کران۔ بہٕ چھُس تِہُنٛد تہہِ دِلہٕ شُکریہ ادا کران۔ تِم کِتھ پٲٹھۍ چھِ محنت کران، کیٛاہ چھِ کران، مےٚ چھُ سورُے وقتاً فوقتاً جناب شیخ ذاکری صٲب، باخبر کران۔ یتھ ادارس وٲتۍ تقریباً یَنہٕ پٮ۪ٹھٕ شیخ ذاکری صٲبن امیُک انتظام پننِس اتھس منٛز نیوٗ، تتھ گٔے تقریباً 50 ؤری۔ مےٚ چھُ یاد، گۄڈٕنیُک سکوٗل یُس ابتدا اَسہِ کوٚر معارف العلوم اسلامیُک، سُہ کوٚر ریشی پورس۔ خبر ریش پورِ کٮ۪ن چھا یاد؟ گۄڈٕنیُک سکوٗل یُس اَسہِ شروٗع کوٚر، سُہ کوٚر ریش پورِ۔ پتہٕ کٔر خۄدایَن یَتھ برکت، آز ووت یہِ اکھ سکوٗل 100 سکوٗلَس پٮ۪ٹھ۔ اُمید چھم، دِن دُگنی رات چوگنی، یہِ کرِ ترقی، یہِ گژھِ نَیہِ سرٕ زندگی۔ بیٚیہِ اوس سمکھُن، یہِ آسہِ تَمہِ ساتہٕ 200 پٮ۪ٹھ۔ مگر شرط چھُ اَتھ، منتظم چھُ گۄڈٕ اکھ اَتھ ستوٗن یُس اَتھ انتظام چھُ کران۔ منتظم سُنٛد مطلب گوٚو یُس انتظٲمۍ آسہِ۔ پتہٕ دوٚیِم پڑاو چھُ اَمہِ کِنِس ماسٹرس پٮ۪ٹھ، اُستادس پٮ۪ٹھ۔ ترٛیٚیِم پڑاو چھُ اَمہِ کِنِس بچس پٮ۪ٹھ۔ گرٕ والٮ۪ن پٮ۪ٹھ چھِ زیادٕ ذمہٕ وٲری، مٲلِس ماجہِ پٮ۪ٹھ چھِ زیادٕ ذمہٕ وٲری، تِکیازِ ییٚلہِ سُہ قٲیِل کرِ بچس انگریز پرنس، انگریز سکوٗلس گژھنس، تٔمِس چھُ اَمہِ کھۄتہٕ فرض یہِ بنان پنُن بچہِ باخبر کرُن امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدِس مذہبس۔ اگرے نہٕ تٔمۍ یہِ کوٚر، أمۍ مٲلۍ مٲج اگرے نہٕ یہِ فرض پوٗرٕ کوٚر، تیٚلہِ چھُنہٕ تٔمِس حق پننِس پانس وننس، بہٕ چھُس امام جعفر صادق سُنٛد مانن وول، بہٕ چھُس تٔمۍ سٕنٛدِس مذہبس پٮ۪ٹھ پکان۔ تِکیازِ اتھ ادارس منٛز چھُ سُہ سورُے یِوان پرنہٕ، سُہ بُنیاد چھُ یِوان دِنہٕ یتھ پٮ۪ٹھ قٲیِم چھِ سٲنۍ شیعت۔ بہٕ اوسُس اوترٕ کتہِ تام وٕچھان، لۄکچہِ لۄکچہِ لڑکی، تِمن اوس اکھ، مےٚ چھَنہٕ پتہ سُہ کُس چھُ، مگر مےٚ وٕچھ، سُہ اوس تِمن تعلیٖم کران مرثین ہٕنٛز۔ احسن قدم چھُ۔ مرثی چھِ سون روح۔ مرثی چھُ شیعتُک زُو۔ مرثیوٕے چھُ تھوٚومُت شیعت قٲیِم، خاص کر یتھ کشمیر خطس منٛز۔ اگر تُہۍ پرٛٲنۍ آسن، تِم ونہن تۄہہِ کہِ یِم مجلس ٲسۍ أسۍ کران، گرا أکِس علاقس منٛز، گرا بیٚیِس علاقس منٛز، گرا بیٚیِس علاقس منٛز، یہِ چھُ ییٚتے یوت سسٹم۔ ہندوستانس منٛز یا ہندوستانہٕ نٮ۪بر چھُنہٕ یہِ سسٹم۔ ہا، آز حظ چھِ دُربل مجلس، پگاہ چھِ ؤتٕربنہِ مجلس، بیٚیہِ لٹہِ حظ چھِ احمد پورِ مجلس، ترٛیٚیِمہِ لٹہِ حظ چھِ زٔڈبل مجلس۔ یہِ سسٹم چھُ ییٚتے یوت۔ اتھ کیٛاہ وجہ اوس؟ اتھ اوس وجہ کہِ ظُلم اوس اسہِ پٮ۪ٹھ یوٗت، أسۍ ٲسۍ ژوٗرِ ژوٗرِ مجلس کران۔ امہِ پتہٕ ٲسۍ أسۍ اکہِ علاقہٕ پٮ۪ٹھٕ بیٚیِس علاقس شیٚش کران کہِ مجلس چھِ تتہِ، تتہِ کٮ۪ن شیعن ننہِ ہورٕ علاقٕکۍ شیعن ہٕنٛدۍ حالات کیٛاہ چھِ۔ یہِ سلسلہٕ پوٚک واریاہس کالس۔ واریاہن آسہِ نہٕ پتہ یہِ تہِ کہِ ییٚمہِ ساتن أسۍ دٔہِم عاشوٗرُک جلوٗس ٲسۍ کڑان، أسۍ ٲسۍ راتھ کیُتھ کڑان۔ تۄہہِ آسہِ نہٕ ہسٹری پتہ پوٗرٕ کینٛہہ، تِکیازِ تۄہہِ چھُنہٕ پانس تہِ خٲہِش پنُن پاسٹ، پٔتِم یُس وقت گُزریو، سُہ زاننٕچ گژھِ خٲہِش پانس آسٕنۍ۔ ہو، ژےٚ کیٛاہ چھُے ناو؟ غلام محمد چھُم ناو۔ کیٛازِ چھُے غلام محمد ناو؟ بابن حظ تھوٚونم۔ کیٛازِ تھوٚونُے ناو؟ اتھ کیٛاہ چھُ مطلب؟ اتھ چھُ بابس پتہ۔ یہِ غلام محمد کِتھ پٲٹھۍ بنیو، یہِ کِتھ پٲٹھۍ پلیو، ییٚمِس کم سختی آیہِ، تہِ چھُنہٕ۔ تُہۍ چھِو، یہِ خٲہِش گژھِ تۄہہِ منٛز گژھٕنۍ پٲدٕ کہِ اَسہِ گژھِ پنٕنۍ ہسٹری آسٕنۍ پتہ۔ بہرحال، راتھ کیُتھ اوس جلوٗس نیران، ژھۄپہٕ دم کٔرِتھ، یا حسین، یا حسین۔ آواز ٲس نہٕ بڑِ گژھان، تاکہِ باقین گژھِ عذاب نِندرِ۔ پتہٕ آو اکھ وقت، میٖر سید علی ہمدانی، یتھ شاہ ہمدان صٲب ییٚمِس چھِ ونان، خانقاہِس مولاہس منٛز یِہُنٛد آستان چھُ، تتہِ کیو کینٛژھو لوٗکو کوٚر سُہ علم، درٛاو دۄہلہِ جلوٗس۔ پتہٕ آو سُہ اکھ وقت یہِ تہِ، ییٚلہِ کٲنٛسہِ اوس آسان لال چوک پٮ۪ٹھ گژھُن زٔڈۍ بل، سُہ اوس دپان، مےٚ چھُ حول گژھُن۔ اگر کٲنٛسہِ اوس گژھُن آسان ڈل، سُہ اوس ونان، مےٚ چھُ سٲدٕ کدل گژھُن۔ اگر کٲنٛسہِ اوس حبہٕ کدل تتھ ایریاہس منٛز گژھُن، یتھ منٛز شیعہ برادری ٲس، سُہ اوس ونان، مےٚ چھُ گژھُن گدوٗد باغ تام۔ اگر کٲنٛسہِ بیٚمِن اوس گژھُن، تٔمِس اوس ونُن، مےٚ چھُ گژھُن بیٚیِس جایہِ۔ مُختٔلِف جایہِ ٲسِکھ الگ الگ ناو دِوان، کیٛازِ کھوژان ٲسۍ کہِ أسۍ کِتھ پٲٹھۍ وَنو أسۍ چھِ شیعہ۔ وقت آو، جنت ٲسِن میٲنِس بٔڑِس برادر مولوی صٲبَس۔ تِمو کوٚر صحیح، دوٚپُکھ، أسۍ لڑو الیکشن بیگم عبداللہ خلاف۔ مےٚ دوٚپُس، زینوٕ حظ؟ دوٚپُن، اَسہِ کَتہِ چھُ زیننہٕ خٲطرٕ یہِ الیکشن لڑُن؟ مےٚ ٲس پتہ، دوٚپُن، یِم شیعہ بٲے سٲنۍ شۄنٛگِتھ چھِ، یِم کرہکھ بہٕ ہُشیار۔ بر شانِ محمد و آلِ محمد صلوات۔ 1977 گوٚو بہانہٕ، شیعہ درٛاو نوٚو۔ شیعہ کھوٗژ نہٕ پتہٕ، مےٚ چھُ سٲدٕ کدل گژھُن یا زٔڈۍ بل گژھُن، نہ، حول چھُم نہٕ گژھُن، زٔڈۍ بل چھُم گژھُن۔ چینج آیہِ۔ مےٚ چھُ یاد، تِمن اوس دورٕ لگاما سایڈ چھِ یپٲرۍ اوٗری کِنۍ جاے۔ دوٚپُن، پَکھ ژٕ تہِ۔ راتَس چھِ أسۍ ٹھٔہرُن ڈاک بنگلَس منٛز۔ یہِ چھُ 77 پَتہٕ، 88، 89، 90 ہیوٗ۔ شامَس گٔے بانگ، نارمل بانگ۔ بانگہِ منٛز یُتھُے أمۍ "اشہد ان امیر المومنین و امام المتقین علی حجت" لاگُن، مےٚ گٔے کان کھڑا، مےٚ گٔے کن کھڑا۔ مےٚ دوٚپ، لگامس منٛز یِژھ بانگ، یہِ گژھِ حٲصِل شیعہ آسُن۔ اَتہِ اوس یہِ چوکی دار، مےٚ دوٚپمَس، "یہ اذان کہاں سے ہو رہی؟" دوٚپُن، "وہ جناب، وہ نیچے۔" مےٚ کوٚر ڈرائیور، مےٚ دوٚپُس، "پَکھ سا واتناو مےٚ اوٚتنَس بہٕ واتہٕ۔" اَتنَس لۄکٹُے کمرٕ ہنا مسجد یا ہُہ۔ اَتہِ ہسا مُلٲزِم اکھ ہینڈی کرافٹُک۔ بہٕ یُتھُے ژاس، أمۍ پرزنووُس بہٕ۔ مےٚ دوٚپمَس، "ہے، یہِ ٲسکھا ژٕے پران بانگ؟" دوٚپُن، "اہن حظ، مےٚ حظ وٲتۍ ییٖتۍ ؤری ییٚتہِ، تہٕ مگر یہِ بانگ حظ پٔر مےٚ 77 پتہٕ۔" مےٚ دوٚپُس، "تَمہِ برونٛٹھ کَتہِ اوسُکھ؟" دوٚپُن، "تَمہِ برونٛٹھ نہ حظ اوس نہٕ بنان وَنُن ییٚتہِ بہٕ کیٛاہ چھُس۔ یہِ حظ چھِ مولوی صٲبٕنۍ مہربٲنی۔" گوٚو لگامس منٛز گوٚو "اشہد ان امیر المومنین و امام المتقین علی حجت اللہ"۔ یہ دین کس کی؟ یہ دین ہے مولوی افتخار کی۔ شیعوں کو دی ہے یہ دین مولوی افتخار نے۔ اَسہِ چھُ پننِس پانس پٮ۪ٹھ فخر، أسۍ چھِ اہلِ تشیع۔ منٛدچھُن چھُنہٕ اتھ۔ جو کہنا ہوگا دو ٹوک کہنا چاہیے۔ موت تہٕ زندگی چھِ خدایس اَتھِ۔ چھُ ونان، "جو ڈر گیا وہ مر گیا۔" یُس محبِ اہلِ بیت آسہِ، یُس امام حسین سُنٛد مانن وول آسہِ، تٔمِس آسہِ نہٕ وہمٕچ رگ کینٛہہ، سُہ کھوژِ نہٕ کینٛہہ۔ مزید ہو جائے ظلم بے شک، مزید ہو جائے، بچہ بچہ شہید ہو جائے۔ ظلم بے شک مزید ہو جائے، بچہ بچہ شہید ہو جائے۔ ہم حسینی ہیں، حسینی رہیں گے، ماشاءاللہ۔ چاہے پوری دنیا یزید ہو جائے۔ ماشاءاللہ۔ لبیک، یا لبیک، لبیک یا حسین۔ لبیک، لبیک، لبیک یا حسین۔ مۄختصر، موضوع چھُ بدل، یہِ پیوٚم ضمنن یاد، تِکیازِ بہٕ چھُس واریاہ چیٖز وٕچھان، تَوٕ موٗجوٗب پیوٚم اَتھ تھوڑا سا وضاحت کَرٕنۍ۔ علامہ اقبال تہِ ونان، مومن ہو تو بے تیغ بھی لڑتا ہے سپاہی۔ پٔتمہِ ہفتہٕ اوس اکھ انٹرویو اکھ، یتھ منٛز مےٚ ووٚن کہِ علی محمد جناح، بیٚیہِ اوس نواب رامپور، ییٚمہِ سٕنٛدِ وجہ سۭتۍ پٲکِستان بنیو۔ آز ونان شیعہ کافر، تمہِ ساتہٕ گوٚژھ تِہُنٛد ونُن، یہ شیعہ کافر جو آپ کو ایک ملک دے رہا ہے، وہ اس وقت کافر نہیں تھا۔ علامہ اقبال کا تصور تھا پاکستان کا، مگر عملی جامہ کس نے پہنایا؟ علی محمد جناح اور نواب صاحب نے۔ اس وقت ہم کافر نہیں تھے، اس وقت ہم مسلمان تھے۔ افسوس ہے ان لوگوں پر، ان کی ذہنیت پر افسوس۔ بہرحال، موضوع چھُ معارف العلوم اسلامی۔ یہِ ادارٕ چھُنہٕ کٲنٛسہِ ہٕنٛدِس رحم کرمس پٮ۪ٹھ چلان کینٛہہ۔ یِتھ پٲٹھۍ ییٚتہِ واریاہن ادارن مختلف جایو پٮ۪ٹھ فنڈ چھِ یِوان، پونٛسہٕ چھِ یِوان، یتھ ادارس چھِنہٕ مختلف جایو پٮ۪ٹھٕ پونٛسہٕ یِوان کینٛہہ۔ یہِ ادارٕ چھُ چلان تُہنٛدِس پٮ۪ٹھ۔ اتھ منٛز چھِ کنٹریبیوشن، اتھ منٛز چھِ تُہۍ تعاوُن کران پانہٕ۔ تُہنٛدِس پونٛسس پٮ۪ٹھ چھُ یہِ ادارٕ چلان، أسۍ چھِ صرف اتھ کیئر ٹیکر، رٲچھ کرن وٲلۍ، پکناون وٲلۍ۔ یہِ ادارٕ پکہِ امہِ کھۄتہٕ تہِ ژوٚر۔ أکۍ صٲبن ووٚن ییٚتہِ کہِ نظرِ ثٲنی حض گٔژھ کرٕنۍ، تِکیازِ یِمن اُستادن یہِ ماہانہٕ چھُ میلان، تتھ حض گٔژھ کینٛہہ ہُرٮ۪ر گژھُن۔ تتھ گژھِ ہُرٮ۪ر تیٚلہِ، ییٚلہِ تُہنٛدِس چندس تہِ برکت کرِ خۄداے، تُہۍ تہِ دِل یلہٕ گژھیو، تُہۍ تہِ دِیِو، یپٲرۍ تہِ بڑِ۔ بہٕ چھُس بڑٕ شُکر گُزار جناب ذاکری صٲبُن، دِن راتھ چھِ یِم محنت کران۔ منٛزٕ اوس اتھ تھوڑا بہت یِمو کوٚرمُت صحیح کہِ تھوڑا گوٚو انتظامس منٛز اتھ ردٕ بدل، تِکیازِ پرٛٮ۪تھ کُنہِ چیٖزس چھُ آسان تجرُبہٕ کرُن ضروٗری۔ یہِ چھِ یِژھٕے ہِش کتھا، ییٚمہِ ساتہٕ أسۍ گرس منٛز سِنۍ زٕ چھِ رنان یا ترٛےٚ چھِ رنان، أسۍ چھِ دپان، تَلہ اتھ وٕچھو نوٗن چھا ٹھیٖک۔ یِتھے پٲٹھۍ چھُ تنظیٖمس منٛز تہِ پٮ۪وان کُنہِ ساتہٕ وٕچھُن، آیا یہِ کارکردگی کرن وول چھا ٹھیٖک کِنہٕ أمِس چھِ کمی کینٛہہ، تھوڑا سا کرو اتھ چینج۔ امیُک مطلب گوٚو نہٕ سُہ چینج کرنُک مطلب چھُ کہِ خدا نخواستہٕ تٔمِس منٛز چھِ کینٛہہ کمی۔ اگر مےٚ کانٛہہ پرٛژھِ معارف العلومن کیٛاہ دیُت، بٔڑ بارٕ تۄہہِ دِتنو قرآن خوان دِتۍ معارف العلوم، یِمن بڑٕ فسٹ کلاس قرأت، یِم قرآن پرُن چھِ زانان۔ قرآنس چھِ زٕ طریٖقہٕ پرنس۔ اکھ گوٚو سُہ پرُن ییٚمہِ سۭتۍ میٲنِس دِلس اثر چھُ گژھان۔ بیٛاکھ پرُن گوٚو پڑھ پڑھ کے گیا پتھر، لکھ لکھ کے گیا چور، جس پڑھنے کا غور نہیں ہے وہ پڑھنا ہے اور۔ سانہِ معارف العلومن کٔرۍ بچہِ تیار۔ ییٚتہِ پٮ۪ٹھ گٔے تِم جامعہ صادقس منٛز، تتہِ پٮ۪ٹھ وٲتۍ تِم أڑۍ ایران، أڑۍ وٲتۍ عراق۔ مگر بیس کٔمۍ بنوو؟ ژوٚک کٔمۍ بنوو؟ ژوٚک بنوو معارف العلومن۔ تمِچ کنٹریبیوشن، تمیُک یوگدان کٔمۍ کوٚر؟ سُہ کوٚروٕ تۄہہِ، منتظمو، گرٕ والیو، مالیو، ماجو، ییٚمۍ اتھ آبیٲری کٔر۔ یوٗژ تہِ اتھ معارف العلومس تُہۍ آبیٲری کٔرِو، تیٖتۍ بڑن سٲنۍ لڑکہٕ برونٛٹھ برونٛٹھ، یِمن پننہِ دیٖنٕچ، پننہِ مذہبٕچ، امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛز وتھ، تِہُنٛد دپُن، تِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکنُک توفیق دی۔ مگر تتھ چھُ شرط، منتظم تہِ چھُ لٲزم، تِمن بغٲر چھِ مٲل موج زیادٕ معنی تھاوان، وزن تھاوان، محصوٗل تھاوان۔ اگر مول موج بچس تیار کرِ، تھپھ کٔرِتھ صُبحن وۄتھٮ۪س، نِندرِ ٹایمہٕ تُلٮ۪س، دَپٮ۪س، "وۄتھٕ گوٚبرا، گژھ قرآن شریٖف پَرُن۔" یہِ تہِ چھِ اکھ اَسہِ زیرِ غور اکھ تجویٖز کہِ اگر اَسہِ پانٛژن جمٲژن تام چھُ، پنٛجمِس تام چھُ، بہٕ کرٕ شیخ صٲبس بیٚیہِ یِم أمِس یِم علماء سۭتۍ چھِ، اکھ گُزٲرِش کہِ یہِ سیلبس بڑٲیِو حظ، پٲنٛژمہِ پتہٕ کھٲلِو حظ یہِ ہیوٚر پہن۔ وٕنکیٚنس تمِچ کمی چھِ جامعہ امام صادق کران۔ تتِکۍ تہِ چھِ کینٛہہ حضرات ییٚتہِ، یِم جامعہ صادق چھِ چلاوان۔ مگر اکھ چیٖز چھُ مےٚ عادت، تھوڑا بہت چھُس بہٕ تیز تہِ مٔنٛزۍ وَنان۔ تِہنٛز کارکردگی چھِ، یہِ چھِ تھوڑا سا کم پہن۔ یِژھ محنت أسۍ یِمن پانٛژن جمٲژن چھِ کران، تمیُک ثمر گوٚژھ نیرُن جامعہ صادقس منٛز، مگر نیران چھُ کم پہن۔ بہٕ چھُس نہٕ یہِ تِمن تنقیٖد کران، بہٕ چھُس تِمن اکھ گُزٲرِش اکھ کران کہِ سُہ جامعہ صادق یُس مالِ امامس پٮ۪ٹھ چھُ پکان، سُہ مالِ امام گوٚژھ نہٕ اَسہِ ضایع گژھُن کینٛہہ، سُہ گوٚژھ اَسہِ کُنہِ بَٹھِ لَگُن۔ اگرے تور أسۍ لٔڑکہٕ کانٛہہ سوزان چھِن، پتہٕ سُہ چاہے سُہ مولوی سٕنٛدِس روٗپس منٛز چھُ یِوان کینٛہہ ؤری گٔژھِتھ عراق پٮ۪ٹھ یا ایران پٮ۪ٹھ، یا پتہٕ سُہ ذٲکِر چھُ بنان، اَسہِ چھُ ہُہ تہِ قبوٗل، یہِ تہِ قبوٗل۔ مگر ییٚتنَس پیوٚم اکھ چیٖز یاد، شیخ سعدی بڑٕ دانا اِنسان اوس۔ اَکہِ دۄہ اوس شیخ سعدی بِہِتھ علیہ رحمہ، اور چھُنہٕ مےٚ گژھُن، سُہ کیٛازِ اوس تَتھ مژرَس منٛز، وجہ کیٛاہ اوس، تور چھُنہٕ مےٚ وٕنکیٚنَس گژھُن۔ تَتھ کیٛاہ وجہ اوس، کیٛاہ نہٕ اوس، سُہ چھُ الگ سوال۔ یہِ چھُ اَکھ مذہبی بحث اَکھ۔ یہِ چھُ بِہِتھ أکِس جایہِ، یورٕ آو نفرا اَکھ، دوٚپنَس، یا شیخ، ژٕ وَن تہٕ بہٕ کُس کارٕبار کَرٕ، ییٚمہِ سۭتۍ بہٕ بوٚڑ موجوٗد بَنہٕ؟ شیخن کٔر نظرا أمِس، دوٚپنَس، گژھ کرٛہُن کپُر ہٮ۪تھ۔ ہُہ ووٚتھ تہٕ درٛاو۔ یہِ چھُس بہٕ تِمن طالبہِ علمن کُن وَنان، یِمو جامعہ منٛز پاس کوٚر، بُنیاد یِمن معرفت العلومٕچ چھِ، جامعہ منٛز پاس کوٚر، تَمہِ پتہٕ ایران، عراق گٔے۔ ییٚمہِ ساتن أمۍ شیخن أمِس ووٚن، "گژھ ہیٚکھ کرٛہُن کپُر"، أمۍ ہیوٚت، یوٗتاہ اوس أمِس پونٛسہٕ، ییٚتہِ کیٚنٛہہ نہٕ بنیو أمِس، أمۍ ہیوٚت۔ أتھۍ سلسلس منٛز موٗد اَمہِ شہرُک بوٚڑ بارٕ موہنیوٗ اکھ۔ کوٚرُکھ صحیح ہے، کرٛہُن پلو لٲگِتھ، سۄ چھِ تھپھ تھپھ گژھان اَتھ کرٛہنِس کپرس۔ یہِ بنیو ارب پتی۔ ٹھیٖک؟ منٛزٕ گوٚو کینٛہہ کالا، یہِ چھُ گُرِس پٮ۪ٹھ پکان، شیخ چھُ پننہِ جایہِ بیٚیہِ أتھی پتھرِس پٮ۪ٹھ بِہِتھ۔ دوٚپنَس، "شیخ، اے دیوانہ۔" ہُتنَس گوٚو شیخ صٲب، ییٚتنَس گوٚو وۄنۍ اے دیوانہ۔ پٔتمہِ لٹہِ کٔرتھم اکھ نصیحت، ییٚمہِ لٹہِ وَن تہٕ وۄنۍ کیٛاہ ہٮ۪مہٕ بہٕ؟ دوٚپنَس، گژھ ہیٚکھ خربٕز۔ ییٚتہِ أمِس پونٛسہٕ اوس، تَتہِ ہیٚتۍ أمۍ خربٕز۔ أمۍ خربٕز یُتھُے جمع تھٲے، ہفتہٕ گوٚو، یِم ہوٚتۍ سٲری۔ پونٛسہٕ گوٚو سورُے ضایع۔ یہِ آو بیٚیہِ تہٕ کٔرِن گُلۍ زٕ گٔنٛڈِتھ أمِس شیخس نِش۔ دوٚپنَس، "یہِ کیٛاہ کوٚرتھم؟" شیخن ووٚن اَکُے لفظ۔ شیخن ووٚن اَکُے لفظ، "با ادب با مراد، بے ادب بے مراد۔" یہِ چھِ تِہنٛدِ خٲطرٕ تہِ نصیحت، یہِ چھِ میانہِ خٲطرٕ تہِ نصیحت، یہِ چھِ تُہنٛدِ خٲطرٕ تہِ نصیحت۔ ییٚلہِ أسۍ امام بارس منٛز چھِ اژان، أسۍ چھِ سمجھان یہِ چھُ فاطمہ زہرا سلام اللہ علیہا سُنٛد دربار، یہِ چھُ تٔمۍ سُنٛد گرٕ۔ چھا سمجھان؟ کتھ کٔرِو نہ، تۄہہِ چھنہٕ کھسٲنی، بتہٕ کھیوٚو وٕنۍ۔ توتہِ کتھ کٔرِو، کتھ کٔرِو، چھا مانان؟ کُہُنٛد گرٕ چھُ؟ وۄنۍ ییٚمہِ ساتہٕ اتھ گرس منٛز اژو، اسہِ چھا اژُن باادب کِنہٕ بے ادب؟ ییٚلہِ أسۍ باادب یور اژو، تیٚلہِ نیرو أسۍ بامُراد۔ سُہ چھُنہٕ سوالٕے، بے مُراد نیرو أسۍ۔ اس لیے مےٚ چھُ التماس دعا تۄہہِ سارنٕے، میٲنِس حقس منٛز گژھِ دعا کرُن، پننِس حقس منٛز گژھِ دعا کرُن۔ ماہ رمضان چھُ یِنہٕ وول، یہِ چھُ عبادتُک رٮ۪تھ۔ خدا بخشِن سٲنۍ گۄناہ، اسہِ کٔرِن معاف، اسہِ دِیِن توفیق پنُن یہِ ارادٕ پکناونس، یہِ ادارٕ گژھِ پھوٗلُن، امِکۍ منتظم گژھن صحت مند روزُن، خدا تھٲیِن تِمن صحت سلامت، تاکہ یہِ ادارٕ پکہِ برونٛٹھ، دِن دُگنی، رات نۄگنی، چۄگنی ترقی کرو، تہٕ یہِ اکھ مثال بنہِ۔ چھنہٕ یتھ مقابلہٕ وٕنکیٚنس کانٛہہ مثال یۄس سٲنۍ معارف العلومن قٲیِم چھِ کٔرمٕژ۔ انشاءاللہ بہٕ تھاوٕ اُمید امہِ کٮ۪ن زومن نِش، یِم کرن یِتھے پٲٹھۍ لۄکٕٹۍ لۄکٕٹۍ سیمینار۔ أسۍ واتو پرٛٮ۪تھ جایہِ، تِمن سۭتۍ کرو کتھ، تِہنٛدۍ شکایت، تِہنٛدۍ تکلیف، تِہنٛدۍ مصیبت، تِہنٛدۍ ڈِمانڈ، سُہ بوزو سٲری، تمِچ کرو مُدعا أسۍ، حتی الامکان کوٗشش مداوا کرو تمیُک۔ الحمد لله رب العالمين، والصلاة والسلام على خلقه وخيره وأصحابه أجمعين۔ آمين۔ بس جناب، اب مجھے اجازت ہے، اجازت ہے مجھے۔